Hadis-i Mübarek Abdurrahman İbni Avs'un rivayet Ata Resulallah sallallahu aleyhi ve sellem avdar hizmeti nebi barhak vakat hasibal bir sufra emso cismi mübarek zardar dasti mübarekan bazoyi mübarekan osu zardar kya osu? Zardar hasım cevanan ya cevanan zardar yani hizab karnas فقال صلى الله عليه وسلم ما هذا الخزاب يا عبد الرحمن ابن عوف یہ خزاب کیا سجد کر مجھے عبد الرحمن ابن عوف یعنی زردی ہن خزاب کمی خزاب سیدی فرموز ان جمع جواب عرض کرنے سیدی فرموز عرض تا چمہ کرد خاندر تیل کیا چھ حالات ہی تیل کیا چھ انڈیکیشن تیل کیا چھ علامت یہ کمیش علامت چھے یعنی نبی اسی خبر اشت رویش نکاح ولیست امیس کیا دلیل گئی فرموز ما حاضر جو بخوری شریف تو ہی بوزان انکنس کیا چھو بوزان ما حاضر خضاب عرستا یا عبد الرحمن ابن عوف یہ خضاب کیا سکت زردی چمہ کرد خاندر عرض کرن احنز یا رسول اللہ امام بخاری قرآن بیانیت کتاب النکاح اندر حدثنا عبداللہ ابن یوسف اخبرنا مالک عن حمید طویل عن انس ابن مالک رضی اللہ تعالی عنہ عن عبد الرحمن ابن عوف دنوے صحاب سپت و سپتیت امام بخاری انمت اخ انس ابن مالک بے عبد الرحمن ابن عوف انس ابن مالک فرماوان عبد الرحمن ابن عوف بچ میں عطان در خدمت نبی جا الی رسول اللہ یو ہے آف در خدمت نبی تاجدار السلام علیکہ یا رسول و بیہی جا الی رسول اللہ صلی اللہ علیہ وسلم و بیہی اثر صفرہ امیس او زردی امیس او زردی لگیت یعنی زردی ہوند آثار اوس امیس لیدرارک آثار اوس امیس جسم مبارکس فسالہو رسول اللہ ایم پت یہ لیو چھس یہ زردی ہندی اثرات رسول خداین اکی فرموز یہ کیا دلیل فاخبرہو انہو تزوج امراتم من الانسار ایم جز خبر یا رسول اللہ خبر اسی یہ کہ میاز کور خاندر انساری لڑکی سوچ وقال قال فرمو مسیور پیغمبر خدا صلی اللہ علیہ وسلم کم سقط لہا کم سقط الیہا مہر کیا تھوت قال زنت نوات من الزہب میاز سنسز آگ بچ راک یہای کرو مہر پیش قال رسول اللہ پت فرموس رسول اللہ صلی اللہ علیہ وسلم آولام والاو بشات سکر اجتماع لوکن ہن اجتماع کر کہ سمران چھے ولیمہ چھے عربی لفظ ولیمہ گو اجتماع الناس گیدرنگ آف دی پیپل اچھونا ولیمہ یہ کی کنٹی ساتھ ایسیت ملاد شریف ایستن یا خدا رچن بدل کے تازی ایستن مگر اکثر جو آمد استعمال کرن خاندرن کے معاملاتن منز کیا جو صحاب صحب اس کران جو استعمال اولم ولو بشاتن سکرسا اجتماع اتن فرموز ولیمہ کر فرموز لوکن ہن اجتماع کر کہی نئی تو دی اکثاب جمار جماغ دارن ہن خطر اولو العلباب گسن آسن مسلمان خدن لنہ شپوز قرآن مجید ہدایت لوکن ہن خطر مگر یہ مساعت نبی بولی صلی اللہ تاد گسن آسن باہوش خوشار لوک نقت زانن ول تیموش اکی جماعت سگئی صحاب سبن ہن جماعت
صحاب صٲبن ہنٛز جماعت وۄتھِ نہٕ قیامتس تانۍ تِژھ جماعت، تِتھۍ گاٹٕلۍ، تِتھۍ اِنٹیلِجنٹ، تِتھۍ قٲبِل، تِتھۍ یاداشت تھاوَن وٲلۍ، تِتھۍ حُفاظ، تِتھۍ دانا وۄتھن نہٕ یِتھ دانا گاٹٕلۍ صحاب صٲب ٲسۍ. أمِس تاجدارس شوٗبہن یِتھی صحاب یِم نۄقتہٕ منٛز ٲسۍ نۄقتہٕ کَڑان. ییٚتٮ۪تھ نہٕ نۄقتہٕ تَرِ ہے فِکرِ، تَتٮ۪تھ ٲسۍ درخاست کَران حضرت رسول خۄدایَس صلی اللہ علیہ وآلہ. کیٛاہ کوٚرُن گۄڈٕ عرض؟ نبی صٲبُن کیٛاہ وٕچھُس؟ لاگ ژٕ تہِ چالاک. نبی صٲبُن کیٛاہ وٕچھ أمِس؟ یورٕ کیٛاہ فرموہَس؟ یہِ کیٛازِ أمۍ کیٛاہ کوٚر عرض؟ ہُتھ گوٚوا اِنکار؟ زردِ عرض گوٚوا اِنکار؟ بُخٲری شریٖف، بُخار بُخار سۭتۍ چھُ بُخار کھسان اگر ژھوٚرُے وَنو، مگر ییٚلہِ پَرو تیٚلہِ کھسہِ نہٕ بُخار کینٛہہ. نبی سٕنٛز رحمت چھِ بَڑٕ. عرض کوٚرُن جا وبی اثرُن سُفرا، أمِس ٲس زردِیار. فرموہَس کیٛاہ دٔلیٖل زردِیار کیٛازِ؟ فاخبرہُ انہُ تزوج امراۃً من الانصار، مےٚ حظ کوٚر خانٛدر یا رسول اللہ. فرموہَس کم سُختہ الیہا، کوتاہ دیُتُتھ مہرٕ؟ گۄڈنِکِس سوالس ما گوٚو اِنکار؟ حرام ما گوٚو؟ بُخٲری شریٖف 5153 حدیٖث وار. مگر قٕسمت چہِ کَتھٕ، یہِ چھُ عربی یَس منٛز سورُے. فاخبرہُ، وۄنۍ چھُ وۄنۍ چھُ اَتھ شرح کَران اِمام احجر عسقلانی، یہِ کیٛاہ سا دٔلیٖل ٲس؟ رٮ۪وایتَن منٛز چھُ آمُت اِسلامَس منٛز اوس ییٚمہِ ساتہٕ اوایلہِ اِسلام اوس، اوایلہِ اِسلامَس کیٛاہ چھُو تُہۍ وَنان، اِنسَل سِٹیج ییٚلہِ اوس اِسلامُک، آو ییٚمہِ ساتہٕ طلوع اِسلام سَپُد اوایل دۄہَن منٛز، کانفی اوایلہِ اِسلامی من تزوج لبِسا صوبن مصبوغن، ییٚمِس ییٚمِس خانٛدر اوس گژھان تٔمۍ سٕنٛز خانٛدر گژھنٕچ نِشٲنی ٲس آسان یہِ اوس لاگان رنٛگہٕ دار پَلو صُبحس. کیٛاہ اوس لاگان؟ یہِ اوس گۄڈنِکٮ۪ن اِسلامَس منٛز اصوٗل عرب ممالِکَن منٛز، اِسلام تہِ ٲسۍ زانان یعنی مکی دورَس اَندَر. پَتہٕ یوٗت کہِ بیٚیہِ اوس یہِ رٮ۪واج کہِ یُس رٮ۪واج پانہٕ عملن کوٚر حضرت رسول رحمتہ، ییٚلہِ مہراز یی ہے مہرنہِ ہُنٛد گَرٕ، یہِ اوس اَکہِ ہفتہٕ زیادٕ بیٚہوان مہرنہِ ہِنٛدی گَرِ ہوورِ، تَمکُے نٔتیٖجہِ یِم ٲسۍ زٕ رٮ۪واج. تَمکُے نٔتیٖجہِ ییٚلہِ خانٛدَر آو کَرنہٕ، نِکاح آو کَرنہٕ حضرت خدیجت الکبرا با حضرت محمد رسول اللہ، رِوایتَن منٛز چھُ آمُت 5 دۄہ زیادٕ زیادٕ ٹھہرے ہوورِسٕے گَرَس منٛز، خدیجت الکبرا سٕنٛدسٕے گَرَس منٛز حضرت نبی برحق. کٔژَن دۄہَن؟ 5 زیادَے. یہِ اوس رٮ۪واج خدیجت الکبرا رضی اللہ تعالیٰ عنہا سٕنٛدِس گَرَس منٛز ٹھہرو بٔسِتھ یہِ مہراز حضرت محمد رسول اللہ 5 دۄہ زیادٕ زیادٕ. یہِ بوٗزِو، اَکھ رٮ۪واج اوس یہِ کہِ زَرٕد پَلو ٲسۍ لاگان، یُس یہِ رٮ۪واج خدیجت الکبرا رضی اللہ تعالیٰ عنہا سُنٛد، اَتھ کوٚر نہٕ یِمو ڈِلیٖٹ، یہِ کوٚرُکھ نہٕ منسوخ کینٛہہ. ہُہ گوٚو منسوخ، لیٚدٕر رنٛگ پَلو لاگنَس خانٛدَر وٲلِس یہِ نِشٲنی دِنۍ لُکَن مےٚ کوٚر خانٛدَر، لیٚدٕر رنٛگ لاگنَس کوٚر منع رسول خۄدایَن. مگر یُس یہِ پَتہٕ کوٚر صحاب صٲبو بیٛاکھ اَکھ طٔریٖقہٕ، یُس بوٗزُو یُس اِمام بُخٲریَن کوٚر یَتھ حدیٖث مُبارکَس منٛز بیان کہِ یِم ہَسا ٲسۍ پَتہٕ زعفران مانڈان، مہراز ٲسۍ زعفران مانڈان، زعفران کۄنٛگ یِہوٚے ٲسۍ اَتھَن مَلان، یہِ ٲس نِشٲنی کہِ أمۍ ہَسا کوٚر خانٛدَر. اَتھ کوٚر نہٕ اِنکار تادورِ قیامت حیات النبیَن. یِہوٚے زعفران ٲسۍ یِم مَتھان پنٛنٮ۪ن دستہِ مُبارکَن صحاب صٲب. یہِ کَمہِ دۄہ؟ ییٚمہِ دۄہ نِکاح اوسُکھ آسان تَمہِ دۄہ کالہٕ. پَتہٕ گٔے غُربت، زعفران گوٚو تنٛگ، گَلف کَنٹرٛیَن منٛز آو، باقٕیَن ممالِکَن منٛز آو پَتہٕ لیٚدٕر رنٛگ مَتھنہٕ. پَتہٕ گوٚو یُس حلہٕ حلہٕ چھِ اَسہِ لیٚدٕر، یا پَتہٕ گوٚو أسۍ مدیٖنَے مُنَوَرَس منٛز ییٚمہِ ساتہٕ زعفران گوٚو زیادٕ زیادٕ درٛوجَر گوٚو زعفرانُک، اَمیُک قۭمَتھ گوٚو زیادٕ زیادٕ، پَتہٕ ٲسۍ تِم مَتھان مٲنٛز.
کیاہ اس متھان یمو پتہ صحاب صبو ہجرت کر باقین ممالکن مز تمو کور پتہ رائج مز یت ون سا گھن مز متھن مہراز یہ سنت حضرت نبی بڑھان اصل بنیاد کیا متھن ون امام بخاری کور یت بخاری شریفس مز بیان کنگ ہسا اس متھت عبدالرحمٰن بن عوفس یہ وسوس رسول خدا صلی اللہ علیہ وآلہ یہ کورخ لدرار اس کورخ پلو لاگن مہراز سہ کورخ منع کیاز فرموک ون دمو یہ غار مسلمن اس یہ غار مسلم ہند بت پرست اس سہ مشرق سہ لاگان یم پلو یم تی وچھان چھو یت ونان چھس گوسن یم یت لاگنس کور منع حضرت رسول خدا اڑو کیسا عالمو دوپ اگر سہ لاگہ کن سات سنت مطابق ہسا اس لاگان سنت صحابہ مگر اکثر کورخ منع کہ لدر توے چھ مہراز پتہ ات کن صحاب صاحب اس لاگان لدر کپر یہ امہ رنگ پوشاک سہ کورک ڈلیٹ سہ گو منسوخ اس خدیجۃ الکبرٰی سند گھر مہراز رود پانچ دہ زیادہ حضرت نبی برحق صلی اللہ علیہ وسلم سہ کورک نہ منسوخ کی سہ رود برابر کیاز خدیجۃ الکبرٰی رضی اللہ تعالیٰ عنہا امہ مور اخ اونٹ کور ام ذبح یم سات ام سند گھرس مز آو بست مہراز حضرت نبی تاجدار اشرفی انین من مز مجمن مز دن داین داین فرمون داین کورن حکم یل تی وچھون میون تاجدار یم لگے زیوس پای مبارکن یم سن سنس چانٹ یم اشرفی ام پتہ یل یم ترائی ام پتہ فرمو یمن داین خدیجۃ الکبرٰی رضی اللہ تعالیٰ عنہن تہ سارے آزاد تہ وچھون میون مہراز تاجدار انبیاء صلی اللہ علیہ وآلہ ام دہ ثندروار یم دہ بست مہراز آو حضرت محمد رسول اللہ خدیجۃ الکبرٰی سند گھر دولت خانس اندر نور گہ پیو لبہائے لبن یمن مکان کن در دیوارن حضرت خدیجۃ الکبرٰی سند گھر یم سات داخل گو مہراز حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ اخ اونٹ آمد روایتن مز سٹھا بڑی اونٹ کور ذبح اتی کھیک کرک دعوت خدیجۃ الکبرٰی رضی اللہ تعالیٰ عنہان بوزو کہ خدیجۃ الکبرٰی سند گھر یل ژائی کتس کالس تھوک تشریف پانچ دہ زیادہ زیادہ اخ روایت دہ دہ بیاکھ ہفتہ بیاکھ گو پانچ اڑو کور عالمو بیان نہ پانچ دہ زیادہ ٹھہرے یہندسی گھرس مز حضرت نبی برحق صلی اللہ علیہ وسلم اچھن ون ونونس تہ حرام نعوذ باللہ یم کہ میانی گھر مز کہ بچار یل ووت سہ تس خطا وتک ون مز تہ مسا لگو عبدالرحمٰن بن عوف فرماوان مے لٲج مز مگر زعفرانچ بوزو کۄنگچ رسول خداین کوٚرم نہٕ انکار کینٛہہ یِمے حدیث مبارک چھِ یتھ ژۄن جاین صحابی جلیل حضرت عبدالرحمٰن بن عوف بوزو کہ أمسٕے کیاہ کوٚرُکھ اثر و سفرہ أمسٕے ٲس زردی نبی کریم صلی اللہ علیہ وسلم فرمووُس کیاہ سا عرض کوٚرُن مےٚ حظ کوٚر خاندر یہِ اوس صحاب صٲبن پتہٕ رٮ۪واج روٗدمُت یِم ٲسۍ متھان اکثر زردیار یعنی گۄڈٕ گٔیو رٲیِج کۄنٛگ پتہٕ گٔے رٲیِج لیٚدٕر مٲنٛز وۄنۍ چھِ آز لیٚدٕر ویٚدٕر کیٛاہ آسہِ باقین ممالکن منٛز مگر چھُ سنتہِ حضرت رسول خدا سنت گوٚو سُہ اکھ یُس عملن کوٚرُکھ بیاکھ یُس رۄخصت دِتُکھ تتھ یعنی فرمووُکھ پرواے چھُنہٕ کینٛہہ بیاکھ گوٚو یہِ وٕچھِتھ خۄش یعنی خاموشی کٔر نبیَن صلی اللہ علیہ وسلم سُہ چھُ اسہِ نِش یعنی سُہ چھُ عٲلمن نِش بُزرگن نِش آسان حدیثے یعنی اِنکار کوٚرُکھ نہٕ تتھ کینٛہہ تی چھُ رٮ۪وایتن منٛز آمُت بیاکھ رٮ۪وایتَس بُخٲری شریف کِس رٮ۪وایتس منٛز أتھۍ کران شرح عبدالرحمٰن بن عوفس کیاہ اوس یہِ کالہٕ مٲنٛز راتھا منٲومٕژ یِہوے فرماوان ان نبی صلی اللہ علیہ وسلم را علی عبدالرحمٰن بن عوف اثر صحرا حضرت رسول خدا صلی اللہ علیہ وسلم وٕچھ عبدالرحمٰن بن عوف صحاب صٲبس زردیار
کیا خوش ہوس ہوا اثر زعفران امی سو اس زعفران کا اثر کشر پہ کیا چھس ونان کنگا اثر زعفران عربی لفظ اخ دم حدیث مبارک دم حدیث مبارک عبدالرحمٰن ابن عوف سن روایت عطا رسول اللہ صلی اللہ علیہ وسلم آو در خدمت نبی برحق وقت خصب الصفرا امس اس جسم مبارک زردار دست مبارکن بازوی مبارکن اس زردار کیا اسس خصب ونان یت ونان زردار یعنی خضاب کرنس فقال صلی اللہ علیہ وسلم ما هذا الخضاب یا عبدالرحمٰن ابن عوف یہ خضاب کیا سا جد کر مجھے عبدالرحمٰن ابن عوف یعنی زردی ہن خضاب کمی خضاب سیدی فرموز ان جمی جواب عرض کرنے سیدی فرموز عرض تا چما کرد خاندر تیل کیا چھ حالات یہ تیل کیا چھ انڈیکیشن تیل کیا چھ یہ علامت یہ کمچ علامت یعنی نبی یس خبر اچھے ترش نکاح ولس تو امس کیا دلیل گئی فرموز ماحاظل یہ بخاری شریف تھی بوزان ونکس کیا چھو بوزان ماحاظل خضاب عرستا یا عبدالرحمٰن ابن عوف یہ خضاب کیا سا کہ زردی چما کرد خاندر عرض کرن اہنز یا رسول اللہ چھو بوزان گو سنت مبارک اس مہراز کال مز لاگ از یت پہ لاگ ون گئی مندس مندس یہ مگر بہت سہ مندس مانان کی دپان لگس کسی یوت اخ ون نٹس یوت مگر بہت دپان اگر امس صحاب صبن پہ عمل کریں رسول خدا تر نظر پہ عمل کریں ام سی نرین تتھن مت یہ آو نفر دن اہن مے وچ اکس جائے اکس جائے وچ مسلمان متھان سرسے نرین اتھن وتھن غرض کی استعمال نحیا انل نحیل تنزیل الطاضراف الرجال حدیث مبارکہ فرمو اکہ دہ پیغمبر خدا صلی اللہ علیہ وسلم امام بخاری کران بیان اخ صاحبہ وچک تمس اس زعفران رنگ موتھمت اتھن بیئی نرین یہوے ان بلوت نبی برحق فرموت سہ کیا دلیل دوپن نہ حض یو ہی فرموس کیا حضن کران کیا فرموس یہ عزن متھان اگر ژے آمدن نزاکت کے لحاظ موتھت شو کرن موجوب نزاکت بڑھاونے خاطر پانس لکن کن نظر پانس پر تراونے خاطر ٹھے نماز حرام نماز یی نے ات مز کی فرمان عالی حضرت رسول خدا امام بخاری کران بیان ان العروس یستثنی من ذالک مہراز امہ نش مبرہ چھ بوزان عربی سیود ترجمہ سید سیود ترجمہ مستثنا کران عربی کشر پہ استعمال مے وون گوڑ پہ حضرت امیر سو منت یم عربی زبان ملنون کشر سور چھو تھی عربی بولان تم چھو سانہ نانہ تان بولان دپان ہتا یہ مستثنا امس کی یعنی مبرہ سہ عربی لفظ امام بخاری کور بیان یت شارح بخاری ان العروس یستثنا من ذالک ولا سیما خاص کر ولا سیما کیا گو پرٹیکولرلی اذا کان شاب خاصتن یلی آسی جوان امس آسی گوڑنی خاندر امس زعفران امس منز یا لدرار استعمال کرن سنت صحابہ یعنی نظر عنایت حضرت نبی برحقو یمو نظر سے دتس اجازت رخصت از دربار حضرت نبی برحق صلی اللہ علیہ وسلم